ویٖڈیوَس منٛز چھا یُن؟ ویٖڈیوَس منٛز یِکھا؟ ہاں، اگر یِکھ تہٕ بہٕ اَنَتھ ویٖڈیوَس منٛز۔ یہِ چھِ اَسہِ ہمسایہِ کوٗرا اَکھ، یہِ چھِ دۄہَے دۄہَے وَنان، ییٚلہِ بہٕ بوٚڑ یوٗٹیوٗبَر بَنہٕ، أکۍ اے سی گٲڑۍ اَنہٕ بہٕ۔ وٕنہِ چھِ آسان مولوی صٲبَس سلام پھیرنَے۔ مولوی صٲب یُتھُے پَتھ کُن نظر چھُ دِوان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ اُمید چھُم جِگر میٲنۍ آسَن سٲری ٹھیٖک۔ آزُک وِلاگ کوٚر مےٚ 1 بجے سٹارٹ۔ آز چھےٚ جمعہ، تو بہٕ درٛایس جمعہ نمازِ۔ مےٚ ووٚن گۄڈٕنٮ۪تھ کَرو وِلاگ سٹارٹ۔ واریاہ آسَن سونٛچان، راسِک چھُ دۄہَے دۄہَے یَتھ جایہِ کَران وِلاگ سٹارٹ۔ اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزن چھِ؟ اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزن آسہِ؟ ییٚتٮ۪تھ چھِ یِوان کیمرا کوالٹی ٹھیٖک، تَوَے چھُس بہٕ یَتھ جایہِ کَران دۄہَے دۄہَے وِلاگ سٹارٹ۔ جمعہ نماز پَرنہِ چھِ اَسہِ پٮ۪وان بیٚکِس گامَس منٛز گژھُن، سُہ چھُ ییٚتہِ پٮ۪ٹھ 1 کِلوٗمیٖٹر دوٗر۔ فی الحال درٛاوُس بہٕ گَرِ، تو کَرو آزُک وِلاگ سٹارٹ۔ یَپٲرۍ چھِنہٕ مےٚ کانٛہہ نظرے گژھان، سٲری چھِ گٔمٕتۍ نٮ۪مازِ، بٕے اَکھ چھُس پَتھ روٗزمُت۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ سون گام۔ نیرو برٛونٛہہ کُن، یَپٲرۍ چھِنہٕ کٕہٕنۍ۔ اکثر چھِ کران لُکھ جمعہ نٮ۪مازِ منٛز اَکھ غلطی، وٕنہِ چھِ آسان مولوی صٲبَس سلام پھیرنَے۔ مولوی صٲب یُتھُے پَتھ کُن نظر چھُ دِوان، سٲری چھِ آسان ؤتھمٕتۍ لٔگمٕتۍ سُنت پرنہِ۔ خلقن چھُ باسان شاید ٲسۍ أسۍ جیلَس منٛز بنٛد، البتہ ییٚمِس ایمرجنسی آسہِ، سُہ ہیٚکہِ نیٖرِتھ، یا ییٚمِس دُکان آسہِ، پَتہٕ آسہِ تٔمِس دُکانَس بِہُن، سُہ ہیٚکہِ جلدی پٔرِتھ سُنت، پَتہٕ ہیٚکہِ سُہ جلدی نیٖرِتھ۔ یَپٲرۍ چھِنہٕ کٕہٕنۍ تہِ نظرِ گژھان، سٲری چھِ شاید نٮ۪مازِ گٔمٕتۍ، بہٕ اَکھ چھُس روٗدمُت پَتھ۔ جمعہ نماز مۄکلو مےٚ پٔرِتھ، بہٕ آوُس وٕنکیٚنَس گَرٕ، گَرِ پیٚیہِ بے عزتی۔ ووٚنُکھ، "گاشا، ژٕ وٕچھ، یہِ کَمیُک دوا چھُ؟" مےٚ ووٚنمَکھ سِمپلی، مےٚ چھُنہٕ یِوان سَمٕجھ کِہیٖنۍ، یہِ کَمیُک دوا چھُ۔ اورٕ ووٚنُکھ، "کیٛازِ، ژےٚ چھُے نا پوٚرمُت کِہیٖنۍ؟ ژٕ چھُکھا اَن پَڑھ؟ سکوٗلَس پٮ۪ٹھ ٲسِو نا تۄہہِ پَرناوان؟" وۄنۍ کیٛاہ وَنہٕ ہَکھ بہٕ؟ سکوٗلَس پٮ۪ٹھ ٲسۍ أسۍ خٲلی ہیٚچھناوان، "Johnny Johnny yes papa, eating sugar no papa." بیٚیہِ ٲسۍ ہیٚچھناوان، "لکڑی کی کاٹھی، کاٹھی پہ گھوڑا۔" چلو، مزاق گوٚو یُتُے۔ ییٚلہِ بہٕ بوٚڑ یوٗٹیوٗبَر بَنہٕ، أکۍ اے سی گٲڑۍ اَنہٕ بہٕ، آلٹو۔ یَتھ چھُنہٕ شیٖشہٕ کینٛہہ، تَتھ آسہِ سایڈَس شیٖشہٕ۔ بیٚیہِ کیٛاہ چھُنہٕ یَتھ کینٛہہ؟ بیٚیہِ کیٛاہ چھُ یَتھ؟ سورُے کینٛہہ، تَتھ تہِ آسہِ سورُے کینٛہہ۔ بیٚیہِ چھُنہٕ اَکھ چیٖز یَتھ کینٛہہ، بہٕ ہاوو نا تۄہہِ۔ یَتھ چھُ پنچر، تَتھ آسہِ نہٕ پنچر کینٛہہ، تَتھ آسَن ژۄنوَے ٹٲر ٹھیٖک۔ یُس بہٕ گٲڑۍ اَنہٕ نا، تَتھ آسہِ زبردست سایڈ شیٖشہٕ۔ تیُتھ سایڈ شیٖشے آسہِ نہٕ کٔشیٖرِ منٛز کُنہِ گاڑِ۔ بہٕ ہاوو تۄہہِ کیُتھ۔ یُتھُے آٹومیٹِک۔ بہٕ اوسو مزاق کران، یہِ چھِ زبردست گٲڑۍ، یہِ چھِ بڑٮ۪ن بڑٮ۪ن پہاڑن کھسان، یِمن تھار تہِ چھِنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ، تِمن چھِ یہِ کھسان یہِ گٲڑۍ۔ بہٕ چھُس وٕنکیٚنَس سلیب پٮ۪ٹھ، یہِ چھِ سانہِ مکانُک بیڈ۔ أڑۍ چھِ وَنان کُن، أسۍ چھِ وَنان بیڈ۔ تو تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز، تُہۍ کیٛاہ ٲسِو وَنان، کُن چھُوا وَنان کِنہٕ بیڈ؟ یَتھ لاگو أسۍ اِنشاء اللہ جلدی کٲم۔ تو یَپٲرۍ بَناوو أسۍ یَتھ پارک۔ یَتھ چھِ یَپٲرۍ پَکنہٕ خٲطرٕ جاے تھٲومٕژ، یَتھ بَناوو أسۍ پَکنہٕ خٲطرٕ سایڈَس جاے۔ تو یَتھ بَناوو سٲرسٕے یَپٲرۍ پارک۔ ویٖڈیوَس منٛز چھا یُن؟ ویٖڈیوَس منٛز یِکھا؟ ہاں، اگر یِکھ تہٕ بہٕ اَنَتھ ویٖڈیوَس منٛز۔ یہِ چھِ اَسہِ ہمسایہِ کوٗرا اَکھ، یہِ چھِ دۄہَے دۄہَے وَنان، "بہٕ چھُس چٲنۍ ویٖڈیو وٕچھان۔" بہٕ اوسُس أمِس مزاق کران، ویٖڈیوَس منٛز یِکھا کِنہٕ نہ۔ یہِ سَمکھیٛاو مےٚ بچپنُک یار اَکھ، ییٚمِس زَن ناو چھُ مُدثر بھاے، یہِ اوس مےٚ کلاس میٹ تہِ۔ تو مُدثر بھاے، ژٕ کیٛاہ چھُکھ وَنان؟ یہِ تہِ اوس ویٖڈیو بَناوان، یہِ گوٚو مگر ڈِموٹِویٹ۔ اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزن چھُ؟ ژٕ کیٛازِ گوٚکھ ڈِموٹِویٹ؟ السلام علیکم۔ مےٚ چھُ باسان، مےٚ چھُ کوٚرمُت یوٗٹیوٗب سٹارٹ اراوُنٛڈ 2016-17۔ واریاہ برٛونٛہہ، تَمہِ دۄہ اوس مےٚ پَیی یوٗٹیوٗب کیٛاہ گوٚو۔ تہٕ مےٚ پنٛنی یِم ایریا گوس بہٕ شاید گۄڈٕنیُک یوٗٹیوٗبر۔ مگر تَمہِ پَتہٕ گٔے تھوڑا، مطلب، کینٛہہ آسہٕ پنٛنہِ پرٛابلِمٕز تہِ، کینٛہہ گٔے، مطلب، ییٚلہِ اِنسانَن کَنٹٮ۪نٛٹ لٲگۍ بَناوٕنۍ، مےٚ کٔرۍ ڈِفرَنٛٹ کَنٹٮ۪نٛٹ ٹرٛاے، مگر چلیو نہٕ کِہیٖنۍ۔ چلیو نہٕ کِہیٖنۍ۔ تِم وجہ تہِ گٔے۔ پَتہٕ ییٚلہِ وٕچھان ٲسۍ باقیَن یوٗٹیوٗبرَن، تہٕ تِم ٲسۍ، مطلب، یِم کرٛنٛج کَنٹٮ۪نٛٹ ٲسۍ بَناوان، تِم ٲسۍ پَکان برٛونٛٹھ، اَسہِ ٲسۍ واریاہ گژھان ڈِموٹِویٹ۔ ڈِموٹِویٹ۔ یِمَن کیٛازِ یِوان وِوٕز؟ أسۍ چھِ محنت کَران، اَسہِ کیٛازِ چھِ واریاہ زیادٕ ڈِموٹِویٹ۔ اَدَروایز، مطلب، مےٚ ٲس واریاہ زیادٕ اَصٕل کَنسِسٹَنسی۔ مےٚ چھُ وٕنہِ یاد اَراوُنٛڈ، تۄہہِ آسِوٕ پَتہ، مےٚ چھُ اَراوُنٛڈ کٔرمٕتۍ 50-60 ولاگ، بیٚیہِ کَنٹِنیوٗس۔ بِلکُل صحیح، یہِ اوس ریگوٗلَر ولاگ۔ آ، اَراوُنٛڈ 60 ولاگٕز 2 رٮ۪تَن چھُ مےٚ کَنٹِنیوٗسلی ولاگ کوٚرمُت۔ مے بی کُنہِ دۄہ ما آسہِ پھُٹمُت۔ میٛٲنۍ کَتھ بوٗزِو وقتَس پٮ۪ٹھ، بیٚیہِ کینٛہہ۔ یوٗٹیوٗب نہٕ کینٛہہ۔ یوٗٹیوٗب نہٕ کینٛہہ۔ البتہ فیس بُکَس چھُ وۄنۍ تھوڑا مارکیٹ لوٚگمُت بَننہِ اَمہِ رِلیٹِڈ، مطلب، پونٛسہٕ تہِ چھِ ہٮ۪کان زیٖنِتھ، بِزنِس تہِ پرٛموٹ وغیرہ۔ پرٛٮ۪تھ کانٛہہ چیٖز۔ فیس بُک اگر کٔرِو، اِنف گُڈ۔ البتہ یوٗٹیوٗب چھُنہٕ کینٛہہ کَرُن۔ بکواس۔ ساروِیو کھۄتہٕ بوٚڑ چیٖز چھُ یہِ، یُس کمیونِٹی چھِ، سوسایٹی چھِ، تِم کران صرف کرٛنٛجَس پرٛموٹ۔ باقی مےٚ چھُ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔